حسین میانیو تُہۍ دوبارٕ چھاو حضرتن پٮ۪ٹھ اتھن۔ افسوس حضرت زہرا چھِ یِمے فریاد دِوان امام حسینس سرِ رٔژھتِس بدنس نِش۔ وودنس جگرو از مٲرۍ مٲرۍ پٮ۪ٹھ وطن ترٛٲوِہوس۔ پٮ۪ٹھ وطن۔ نوزُک تن لاریو دتہٕ چھابا تیٚتہِ ہُنٛد گۄسہٕ رٹان حسین۔ دِتم اکوے آلو، ژےٚ گوٚے کیٛاہ عزادارو، حضرت زہرا ونان، مٔرِتھ تہِ ارسر جناب زہراس، مٔرِتھ تہِ امام حسینن فکر حضرت زہراس۔ چھابا دٮ۪دِ ہُنٛد گۄسہٕ رٹان حسین، دِتم اکوے آلو، ژےٚ گوٚے کیٛاہ اما ییٚلہِ سرِ روٚستُے بدن وٕچھ جناب زہرا، دوٚپُس، "پوترا، بہٕ نا یِمہٕ ہا نہٕ۔ اما مےٚ چھِ پوترٕ دگ، پوترٕ دگ۔" پھیٖر لرِ لرِ حضرت زہرا پوترٕ بیٚیہِ۔ مگر وۄنۍ کُس آلو چھَس دِوان؟ وودنس کتھ کرکھ نا حسین میون۔ اگر نہٕ تکلیف گژھِ، اکھ اکھ نٔر تُلو ژٕ کر۔ اگر نہٕ تکلیف گژھِ، سٲری دِمو آلو ودان ودان، موج لٔجیو ژٕ راتھ وندے حسین میانہِ۔ میانہِ پوترٕ، میانہِ پوترٕ، یپٲرۍ یپٲرۍ گژھکھ، تپٲرۍ تپٲرۍ واتے۔ میانہِ پوترٕ، پانٛژھ مقبر کرنے، پانٛژوٕنی مزارن پھِر جناب زہرا۔ وودنس بہٕ شام تہِ واتے موج لٔج۔ خدایا شفیع بھائی جناب زہرا سلام اللہ۔ ییٚتہِ یُس بیمار، مخصوٗص بیمار، تِمن بیمارن بخش شفا۔ حسین میانیو ژٕ راتھ وندے حسین میانہِ۔ اے پوترا۔ پوترا، اکھ کتھ کرتا، مےٚ جنت ترٛوو چانہِ باپتھ۔ اے پوترا، بہٕ چھَس نا چٲنۍ دٮ۪د۔ عزادارو، دَپان یَپٲرۍ یَپٲرۍ پٔچ جناب زہرا، اَپٲرۍ وٕچھِن اُستخان پیمٕتۍ امام حسینن۔ کیٛازِ؟ اَدٕ امام حسینس بدنس ٲسِکھ گُرۍ دورنٲومٕتۍ۔ دَپان یَپٲرۍ یَپٲرۍ یہِ پٔکمٕتۍ اوس یہِ گُر، اَپٲرۍ ٲس امام حسینُن بدن تہِ چھٔکراونہٕ آمُت۔ عزادارو، وودناس سر کتہِ تھووہے موج لٲجِو۔ او ژٕ کر تام کتھا تھاوتھ۔ راتھ وندے حسین میانہِ مگر وۄنۍ کُس آلو دیُت فاطمہ زہران؟ موج لٔج یو، مےٚ چھُ لول آمُت سٮ۪ٹھاہ۔ وٕچھ ہاے بُدا بو چھے ہاے بُدا۔ کم ہٮ۪تھ گٔے وَن تم سر چون کم ہٮ۪تھ گٔے۔ اے پوترا، بہٕ تھٔچِس۔ اے بہٕ تھٔچِس، أمِس شُمرس وَنکھ نا وارٕ وارٕ پَکھ۔ أمِس شُمرس وَنکھ نا وارٕ وارٕ پَکھ۔ موج لٔجِیو۔ سر کتہِ تھووہے حسین میون۔ اگر نہٕ تکلیف گژھِ، اکھ اکھ نٔر تُلو، مےٚ چھُ لول آمُت سٮ۪ٹھاہ۔ وٕچھ ہاے بُتھا۔ وٕچھ ہاے بُتھا۔ کم ہٮ۪تھ گٔے وَن تم سر چون کم ہٮ۪تھ۔ اے پوترا، ییٚتہِ چھُ بدنٕے یوت۔ اما بدن اگر پرزٕناوُن، سُہ پرزٕناوُن سر سۭتۍ۔ پوترا، ژےٚ نا سر چھُے نہٕ کینٛہہ۔ اما پوترو چھَس دو کورِ موج وتہٕ لٔج گٲمٕژ۔ بہٕ اَژَے کِنہٕ جناب زینبس سۭتۍ یزدون گرٕ وۄنۍ اَژٕ۔ اے میانہِ پوترٕ، بہٕ تھٔچِس وۄنۍ، بہٕ لوٚسُس۔ میانہِ پوترٕ، بہٕ کپٲرۍ کپٲرۍ یِمے؟ مگر عزادارن چھُ یقیٖن، یِمو وٕچھمُت آسہِ سۄ جاے، خۄدا یژھِن تۄہہِ تہِ وٕچھُن۔ کپٲرۍ پکنووُکھ سرِ امام حسین، کتٮ۪ن چھُ دفن حضرت امام حسین تہٕ کتہِ چھِ حضرت زہرا، کتہِ مدیٖنہٕ تہٕ کتہِ کربلا۔ موج لٔجِیو بہٕ گرٕ کُن سۄنٛد اَژا کِنہٕ شامس کِنہٕ شامس گژھا۔ اے پوترا، بہٕ کپٲرۍ کپٲرۍ پھیرے؟ میانہِ پوترٕ، مےٚ وَن تہٕ سر کتہِ چھُے؟ موج لٔجِیو بہٕ گرٕ کُن سۄنٛد اَژا۔ عزادارو، ییٚلہِ حضرت زہران کُلِس پٮ۪ٹھ وٕچھ سر، اَتٮ۪ن دیُتنَس آلو بُتھ، بہٕ وٕچھے کِنہٕ کُلہِ پٮ۪ٹھ گُل میانہِ بُتھ۔ گوٚو جناب زہرا وٲژ کوٚت؟ شام تہِ تَتھ باغہِ مٲوِس منٛز، یَتھ منٛز کُلِس پٮ۪ٹھ اَویزان اوسُکھ تھوٚمُت سرِ امام حسین۔ دَپان، اَمہِ پَتہٕ چھِ ہلم دٲرِتھ حضرت زہرا، اے پوترا، وَسکھ نا اَمہِ کُلہِ پٮ۪ٹھ بۄن؟ مگر عزادارو، دَپان، یِم فریاد بوٗزۍ جناب زینبن۔ دوٚپنَس، دیدِ، ژٕ کَتہِ ٲسٕکھ؟ ژٕ کَتہِ ٲسٕکھ؟ تَنہٕ یہِ مےٚ بٲے مٲلِس گوٚو تمام۔ یَنہٕ أسۍ کربلا وٲتۍ، تَنہٕ گٔے دربلا۔ گۄڈٕ ووٚنُکھ بابہٕ امیر المومنین، اَمہِ پتہٕ دیُتُم بٲیِس زہر امام حسن مجتبیٰ ہس۔ دوٚپنس بیٚیہِ، دوٚپنس دیدی اوے، کوتاہ وَنَے میٛٲنۍ دیدی اوے۔ مورہم اصغر گۄنٛد چیٚیہِ دہٲنۍ، آبس کُن وٕچھان آب۔ کُن وٕچھان۔ أچھ ہن وٹن یہِ مرنہٕ وِزِ روزس أچھ ہن وٹن۔ میٛٲنۍ دیدِ، بہٕ تھٔچِس وۄنۍ۔ دوٚپنَس، کوٗرۍ، ژٕ کیٛازِ ڈوٚکۍ ڈوٚکۍ پکان؟ ژٕ کیٛازِ نٔمۍ نٔمۍ پکان؟ دوٚپنَس، دیدی اوے، وۄنۍ بہٕ آیَس تھکان۔ اے عزادارن دِمہٕ بہٕ آلو پٔکِتھ ہٮ۪کان۔ بہٕ چھَس نہٕ پٔکِتھ ہٮ۪کان۔ کوٗرۍ، نٔمۍ کیٛازِ چھَکھ پکان؟ تھرٕ پھٕٹرمٕژ چھم۔ خدایا شفیع جناب زینب۔ پروردگارا، یہِ مرحوٗمہ، یہِ کرُن داخل جنت۔ پروردگارا، واریاہ درٛاے آز یتھ محلس منٛز تہِ۔ پروردگارا، بیٚیہِ درٛاو اکھ ذاکرِ امام حسین علیہ السلام۔ خدایا، تِمن تہِ کر مغفرت رحمت عطا۔ آے دیدی آے، ظلمن زیر أنِس میٲنۍ دیدی آے، وۄنۍ بہٕ آیس تھکان چھَس نہٕ پٔکِتھ ہٮ۪کان۔ تھر پھُٹرمٕژ چھم۔ ییٚلہِ تھٔج جناب زینب سلام اللہ علیہا، اَمہِ پتہٕ وٕچھِن جناب زہرا، دوٚپنَس، دیدی آے، مےٚ صبر وۄنۍ چھُنہٕ دیدی آے۔ مگر آلو کیٛاہ دیُتنَس؟ اوس یِہوٚے روٗد۔